بسم اللہ الرحمن الرحیم، السلام علیکم، یہ کشمیر کراؤن شام چہ 9 بجے ماجد سلام بوزنائے خبر گڑ خاص خاص خبرن پر اک نظر۔ کولگام اکس خاندر چہ تقریب دوران آئے اخ کوڑ اغوا کرن، پولیسن چھ ملزم گرفتار کورمت۔ جموں کشمیر ریاست سیتھ آو باقی ریاستن اندر تہ کورونا وائرس کہ لب۔ وی بج خبر تفصیل سان۔ کشیر ہندس کولگام کس اکس علاقس مز آو آز مقامی لکن ہند طرف اخ الزام عائد کرنا، یت مز تمو ون جنسی حمل کرن والن شخصن ست گھ سخت کاروائی کرنا، تمن گھ سخت سزا ہن دن۔ تہند ون چور اس پنوی چکس شخص سند گر یسن ناؤ سبزار پری چھسن گر یہ مز خاندر تقریب اس منعقد سپدان، پولیسن ملزم گرفتار کرمت۔ لکن ہن ون یہ کور اس زندگی تو موتس درمیان جنگ لڑان، یل ناساز حالتس مز سری نگر ہسپتال منتقل کرنا آئے۔ پونچ سیکٹرس مز آئے آز 4 کلوگرام ہیرن برآمد کرنا، پولیسک ون یہ ہیرن آو تم وز علاقس مز برآمد کرنا، یل فوجک 1530 آر آر ات علاقس مز گشت کران اس۔ پولیسن ونمت ات ضلعس من یہ پتمو وہو دہو مز ثورم کیس درج کر آمت۔ ہندوستانس من 38,310 نئی کیس درج کر آمت۔ لگ بھگ کورونا وائرس 200 لاکھ کیس آز تام درج کر آمت، یت مز مرن والن ہند تعداد 490 تام ووتمت، 1,23,790 تام وتمت۔ ام مزید امک بیمار ست شفا یاب سدن والن ہند شخصن ہند تعداد 67,03,100 تام ووتمت۔ جموں کشمیرس مز آئے پتمو 24 گھنٹوں دوران 468 نئی معاملہ برور کن، یت مز 283 جمک تو 1,05 کشیر ہند۔ ات دوران سپد پتمو 24 گھنٹوں دوران 45 کووڈ مریض شفایات، یم زن ہسپتال پٹھ گھر کن رخصت کرنا آئے۔ اس ووت کشیر خبرن ہند بلٹن اتھیان، دیو اجازت، السلام۔